السلام علیکم ورحمۃ اللہ۔ پیارے بچو، آز چھُ اَسہِ تُہنٛز جیوگرافی ہُنٛد لیسن نمبر 4 پَرُن، ییٚمیُک ناو چھُ ایگریکلچر۔ ییٚمہِ ساتہٕ أسۍ ایگریکلچرُک ناو بوزان چھِ، اَسہِ چھِ یِوان ذہنَس منٛز کہِ یُس أسۍ زِراعت کَماوان چھِ، اَتھ منٛز چھِ أسۍ یِہوٚے چھِ، أتھۍ چھِ وَنان ایگریکلچر۔ یہِ زِراعت کَماونَس، یہِ زٔمیٖن وایُن، پَتہٕ زٔمیٖنَس پٮ۪ٹھ کُلۍ وۄپداوٕنۍ، کُلۍ وۄپداوٕنۍ یا چاروٲے رَچھُن، اَتھ سٲرسٕے چھِ أسۍ وَنان ایگریکلچر۔ گوٚو ایگریکلچر یُس ہسا لفظ چھُ، یہِ ہسا چھُ آمُت ڈِرایو کرنہٕ from the Latin word which means, from the Latin word ager or agri. Agri meaning گوٚو لینڈ۔ ایگر یا ایگری مطلب گوٚو land, and culture means cultivation. Culture means cultivation or tilling of soil. زٔمیٖن پھِرُن، زٔمیٖن وایُن، زٔمیٖنَس پٮ۪ٹھ کانٛہہ چیٖز وۄپداوُن، تَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو ایگریکلچر۔ ایگریکلچر یُس ہسا چھُ، یہِ ہسا چھِ پرٛایمری ایکٹیوِٹی۔ یہِ ہسا چھِ پرٛایمری ایکٹیوِٹی، یَتھ منٛز أسۍ کیٛاہ کران چھِ کٲم، یَتھ منٛز چھِ أسۍ کرٛاپٕس گرٛو کران، یعنی کہِ فصل وۄپداوان، کرٛاپٕس گرٛو کران، یا فرٛوٗٹٕس چھِ أسۍ وۄپداوان، یا ویجِٹیبلٕز چھِ أسۍ وۄپداوان، یا فٕلاوٲرٕس چھِ أسۍ وۄپداوان، یا أسۍ لایِو سٹاک رِیَر کران چھِ، یعنی کہِ لایِو سٹاک پَنُن رَچھان چھِ۔ چاروٲے، یَتھ لایِو سٹاک مطلب گوٚو چاروٲے رَچھُن۔ یُس أسۍ لایِو سٹاک چھُ اَسہِ آسان، یا چاروٲے، تیٖر، کَچہِ، باقٕے چیٖز یِم أسۍ رَچھان چھِ، اَتھ چھِ أسۍ وَنان لایِو سٹاک۔ تقریٖباً ورلڈٕچ 50% پاپولیشن، یعنی کہِ 50%، 50% آبٲدی یِم دُنیاہٕچ، یِم ہسا چھِ اِنوالو ییٚتھۍ ایگریکلچرس منٛز، ڈایریکٹلی اور اِنڈایریکٹلی ہسا چھِ أتھۍ سۭتۍ تِم اِنوالو اَتھ ایگریکلچرس سۭتۍ۔ تہٕ ہندوستانٕچ ہسا چھِ تقریٖباً 2/3 پاپولیشن، یعنی کہِ 60%، یا وَنو أسۍ near about, say in between 60 to 70% population of India، یہِ ہسا چھِ اِنوالو یا ڈایریکٹلی یا اِنڈایریکٹلی ڈِپینڈ ہسا چھِ اَتھ ایگریکلچرس پٮ۪ٹھ، یا اِنوالو ہسا چھِ اَتھ ایگریکلچرس منٛز، یا اینگیج وَنو أسۍ، اینگیج ہسا چھِ اَتھ ایگریکلچرس منٛز۔ یہِ زِراعت کَتہِ، یِم کُلۍ کُج کَتہِ چھِ أسۍ وۄپداوان، یہِ فصل کَتہِ چھِ أسۍ وۄپداوان، یہِ چھِ کٕمَن جایَن وۄپداوان؟ ییٚتہِ ہسا زٔمیٖن یا فیوریبل ٹوپوگرافی آف سویل آسہِ، زٔمیٖن آسہِ فیوریبل، یعنی کہِ سویل آسہِ تِژھ کہِ یَتھ پٮ۪ٹھ أسۍ ایگریکلچر ہٮ۪کو کٔرِتھ۔ فار ایگزامپل، أسۍ وَنو کہِ أسۍ ہسا چھِ پیڈی کلٹِویشن کران، أسۍ ہسا چھِ پیڈی یعنی کہِ دانہِ یَتھ أسۍ وَنان چھِ، اگر أسۍ دانِچ کلٹِویشن کرو، یہِ چھِ أسۍ کران پلین ایریاہن منٛز، یہِ چھِ أسۍ پلین ایریاہن منٛز کٔرِتھ، ییٚتہِ ہسا أسۍ اِرِگیشن ہٮ۪کو أسۍ کٔرِتھ، ییٚتہِ أسۍ آب ہٮ۪کو اَتھ أنِتھ، ییٚتہِ أسۍ اِرِگیشن ہٮ۪کو أسۍ ترٲوِتھ، تِمن ایریاہن منٛز چھِ أسۍ پیڈیِچ کلٹِویشن کران۔ أسۍ چھِنہٕ یہِ تِمن علاقن منٛز کران کینٛہہ، یعنی کہِ بٔٹھۍ دار علاقن منٛز چھِنہٕ أسۍ کران کینٛہہ، یا سلوپ ایریاہن منٛز چھِنہٕ أسۍ یہِ پیڈی کلٹِویشن ہٮ۪کان کٔرِتھ کینٛہہ۔ وجہ چھُ یِہوٚے کہِ أسۍ کیٛازِ چھِنہٕ ہٮ۪کان تَتہِ یہِ کلٹِویشن کٔرِتھ کینٛہہ، کیٛازِ تَتِچ یُس ہسا ٹوپوگرافی آف سویل، سُہ چھِنہٕ اَتھ فیور کران کینٛہہ، اَتھ پیڈی کلٹِویشن۔ گوٚو، أسۍ ہسا چھِ تِمنٕے جایَن یہِ کلٹِویشن کران، ییٚتہِ ہسا ٹوپوگرافی آف the soil اَتھ کیٛاہ کرِ، اَتھ فیور کرِ۔ اَمہِ علاوٕ ہسا گژھِ آسُن اَتھ کلایمیٹ تہِ، ٹوپوگرافی آف سویل، بیٚیہِ ہسا گژھِ کلایمیٹ تہِ اَتھ کرُن فیور۔ فار ایگزامپل، بہٕ وَنہٕ تۄہہِ کٲم، وۄنۍ ٲسۍ أسۍ وَنان کہِ أسۍ ہسا چھِ پیڈی کلٹِویشن کران in plain areas, in plain areas۔ مگر اگر أسۍ وٕچھو کہِ أسۍ چھِ ییٚتہِ پیڈی کلٹِویشن کران کر کینٛہہ، أسۍ چھِ یُتھُے سونٛت واتان چھِ، مے جوٗن واتان، مے یَس منٛز چھِ أسۍ کلٹِویشن مے سٹارٹ کران، مے جوٗن جُلاے، یعنی کہِ ٹیمپریچر چھُ آسان for the cultivation of paddy چھُ 25 ڈگری ٹیمپریچر ضوٚرَتھ آسان، یعنی یہِ کلایمیٹ چھُ اَتھ وہراتُک سانہِ فیور کران کہِ نہٕ کہِ وَنٛدَس منٛز تہِ چھِ آسان یِہوٚے پلین ایریا اَسہِ، بلکہِ وَنٛدَس منٛز چھُنہٕ اَتھ کلایمیٹ فیور کران، ٹوپوگرافی آف سویل چھِ آسان اَتھ فیور کران، مگر کلایمیٹ چھُنہٕ اَتھ آسان فیور کران کینٛہہ۔ That is واے أسۍ چھِنہٕ ہٮ۪کان تَمہِ دۄہ یہِ ایگریکلچر کٔرِتھ کینٛہہ۔ گوٚو تیٚلہِ وَنو أسۍ کہِ یِم ہسا چھِ دۄنوَے چیٖز لٲزمی ملزوٗم، soil, favourable topography of soil بیٚیہِ کلایمیٹ، یِم ہسا چھِ وایٹل رول ادا کران فار the agricultural activities. تَتھ زٔمیٖنَس پٮ۪ٹھ، گوٚو یَتھ زٔمیٖنَس پٮ۪ٹھ أسۍ ایگریکلچر، وۄنۍ گوٚو تَتھ زٔمیٖنَس پٮ۪ٹھ یَتھ پٮ۪ٹھ أسۍ زِراعت کَماوان چھِ، یَتھ پٮ۪ٹھ أسۍ ایگریکلچر کران چھِ، تَتھ چھِ أسۍ وَنان سُہ ہسا گٔے ایریبل لینڈ۔ تَتھ چھِ أسۍ وَنان سُہ ہسا گٔے ایریبل لینڈ۔ ہاں، أتی گژھِ تھاوُن بیٛاکھ چیٖز یاد، ایریبل لینڈ گٔے سُہ زٔمیٖن یَتھ پٮ۪ٹھ أسۍ کرٛاپٕس گرٛو کران، سُہ زٔمیٖن یَتھ پٮ۪ٹھ نہٕ کرٛاپٕس گرٛو گژھان کینٛہہ، تَتھ چھِ وَنان ایرِڈ لینڈ۔ کیٛاہ چھِ وَنان تَتھ؟ Arid land. گوٚو ایگریکلچرٕچ اگر أسۍ ڈیفِنِشن وٕچھو، اگر أسۍ ایگریکلچرٕچ ڈیفِنِشن وٕچھو، تیٚلہِ ہسا گٔے یہِ the science and art of cultivation, the science and art of cultivation on the soil۔ سُہ طریٖقہٕ، سُہ ساینس یا سُہ تجرُبہٕ، ییٚمہِ کہِ وجہ سۭتۍ، ییٚمہِ کہِ ذٔریعہٕ، ییٚمہِ تجرُبہٕ سۭتۍ أسۍ کران چھِ زٔمیٖنَس پٮ۪ٹھ کلٹِویشن کران چھِ، یا کرٛاپٕس چھِ گرٛو کران، یا أسۍ چاروٲے ہٮ۪کان چھِ رٔچھِتھ۔ یعنی کہِ یہِ چھُ اَسہِ طریٖقہٕ اَکھ، یہِ چھُ اَسہِ ساینس اَکھ، یہِ چھُ اَسہِ آرٹ اَکھ کہِ أسۍ چھِ ہٮ۪کان چاروٲے رٔچھِتھ، کہِ أسۍ چھِ ہٮ۪کان، اَسہِ چھُ پتہ أسۍ کِتھ پٲٹھۍ رَچھو چاروٲے، اَسہِ چھُ پتہ أسۍ کِتھ پٲٹھۍ وۄپداوو فصل۔ یہِ ساینس، أتھۍ ساینسَس یَتھ منٛز أسۍ یِم چیٖز کرو، اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو ایگریکلچر۔ اَتھ ایگریکلچر چھِ أسۍ بیٛاکھ ناو وَنان فارمنگ تہِ۔ کیٛاہ چھِ وَنان أسۍ بیٛاکھ ناو؟ فارمنگ تہِ۔ گوٚو، یہِ ایگریکلچر یُس ہسا چھُ، یہِ نِمو نہٕ أسۍ کینٛہہ، یہِ ہسا چھُ اکھ سسٹم، اتھ سۭتۍ چھِ پتہٕ واریاہ، یہِ ایگریکلچر چھِ اِن شارٹ سٲری چھِ اتھ منٛز، سٲری فصل یِم تہِ أسۍ زراعت منٛز، یِم تہِ أسۍ کُلۍ کُلۍ وۄپداوان چھِ، تتھ چھِ أسۍ ونان ایگریکلچر۔ مگر الگ الگ برانچز چھِ اتھ کینٛہہ، اتھ منٛز چھِ یِوان فلوریکلچر چھُ سُہ ڈپارٹمنٹ یِم ہسا پوش وۄپداوان چھِ، یِتھے پٲٹھۍ چھِ ایپیکلچر یِم ہسا کیٛاہ چھِ ونان، ہانی بی ریئر کران چھِ، یِتھے پٲٹھۍ ونو أسۍ باقی باقی ڈپارٹمنٹس ہسا چھِ یِم ہسا ایگریکلچرس منٛز یِوان چھِ۔ بیٛاکھ پتہٕ گوٚو اَمہِ پتہٕ فارم سسٹم۔ فارم سسٹم گوٚو ہر سسٹم چھِ أسۍ وَنان نظامَس۔ گوٚو یہِ فارمنگ تہِ ہسا چھِ اکھ سسٹم اکھ، یہِ ہسا چھِ اکھ نظام اکھ، یہِ ہسا چھِ اکھ نظام اکھ یَتھ منٛز پرٛٮ۪تھ کانٛہہ چیٖز لٲزمی ملزوٗم آسان چھِ۔ اگر اکھ چیٖز آسہِ، بیٛاکھ چیٖز آسہِ نہٕ کینٛہہ، گوٚو تیٚلہِ چھِ یہِ اِنکمپلیٖٹ آسان۔ فار ایگزامپل، بہٕ وَنہٕ تۄہہِ ییٚمہِ جایہِ، یہِ ہسا چھِ مےٚ پٮ۪ن، یہِ ہسا چھِ مےٚ پٮ۪ن، یَتھ منٛز ہسا چھِ مےٚ نِب تہِ چھِ، یَتھ منٛز سورُے کینٛہہ، مگر اِنک چھَنہٕ کینٛہہ۔ اگر نہٕ اِنکے، یہِ پٮ۪ن چھِ تیٚلہِ بیکار، یہِ پٮ۪ن چھِ تیٚلہِ بیکار۔ گوٚو ییٚمہِ ساتہٕ یَتھ منٛز اِنک آسان چھِ، یہِ چھِ اکھ سسٹم اکھ کمپلیٖٹ کران۔ اَتھ چھِ مطلب کہِ اِنک تہِ چھِ آسان، اَتھ چھِ پٮ۪نَس نِب تہِ آسان، یہِ چھِ ہٮ۪کان لیکھِتھ۔ اگر یہِ سورُے سسٹم اوس، مگر اِنک ٲس نہٕ اَتھ کینٛہہ، اکھ لۄکُٹ پارٹ اکھ اوس اَتھ کینٛہہ، تیٚلہِ چھِنہٕ یہِ سسٹم کمپلیٖٹ کینٛہہ۔ یِتھے پٲٹھۍ ہسا چھِ ایگریکلچر، یہِ تہِ ہسا چھِ اکھ سسٹم اکھ، یہِ تہِ ہسا چھِ اکھ سسٹم اکھ۔ اَتھ منٛز کیٛاہ چھِ یِوان؟ اَتھ منٛز ہسا چھِ اِن پُٹ آسان اَسہِ سیٖڈٕز، فرٹیلایزرز، مِشیٖنری۔ گۄڈٕنیُک کیٛاہ چیٖز گژھِ آسُن اَتھ ایگریکلچر کرنہٕ خٲطرٕ ضروٗرت؟ گۄڈٕنیُک گژھن اَسہِ آسُن سیٖڈٕز، سیٖڈٕز چھِ وَنان بیلِس۔ اکھ گژھِ آسُن اَسہِ بیول ایویلیبل، اَمہِ پتہٕ گژھن اَسہِ آسُن فرٹیلایزرز ایویلیبل۔ اَمہِ پتہٕ گژھن، اگر چوٗنٛکہِ پرٛٮ۪تھ ؤری چھِ ییٚمہِ ساتہٕ أسۍ کُنہِ زٔمیٖنَس پٮ۪ٹھ کلٹِویشن کران چھِ، اَمہِ زٔمیٖنَس فرٹِلِٹی چھِ دۄہ کھۄتہٕ دۄہ کم گژھان۔ اَمہِ زٔمیٖنَس فرٹِلِٹی گوٚو، اَمِچ فرٹِلِٹی مینٹین کرنہٕ خٲطرٕ یا یِمَن کرٛاپَن، اَصٕل کرٛاپس گرٛو کرنہٕ خٲطرٕ چھِ اَسہِ ضروٗری فرٹیلایزرن تہٕ مینوَرن ضروٗرت۔ تَوَے چھِ وَنان اِن پُٹس منٛز چھِ وَنان فرٹیلایزرز تہِ۔ بیٚیہِ گژھِ آسٕنۍ اَسہِ مِشیٖنری، یعنی کہِ ییٚمہِ ساتہٕ اَسہِ سویِنٛگ کَرٕنۍ چھِ یا ییٚمہِ ساتہٕ اَسہِ یِم فصل وۄپداوُن چھُ، ییٚمہِ ساتہٕ یِم سیٖڈٕز گرٛو کَرٕنۍ چھِ، اَسہِ چھِ ٹِلِنٛگ کَرٕنۍ اَتھ لینٛڈَس، گوٚو مِشیٖنری، اَسہِ چھِ ٹرٛیکٹرَن ہٕنٛز ضروٗرت، اَسہِ چھِ سپیڈَن ہٕنٛز ضروٗرت، اَسہِ چھِ یِم کھٲن، بیل، تَب، یِم اَسہِ چیٖز لَگَن اَتھ ضروٗرت، اَتھ چھِ أسۍ وَنان مِشیٖنری۔ بیٚیہِ چھِ لیبر ضروٗرت، ساروی کھۄتہٕ بوٚڑ اِمپاٹَنٛٹ پویِنٛٹ یُس ہسا چھُ اَتھ منٛز، سُہ چھِ لیبر، بیٚیہِ چھِ اِنسان یُس ہسا اَتھ یہِ کٲم کَرِ۔ اَمہِ علاوٕ تَمہِ پَتہٕ کیٛاہ چھِ أسۍ کَران؟ ییٚلہِ اَسہِ یِم چیٖز اِن پُٹ اوس ایویلیبل، اَمہِ پَتہٕ چھِ اَسہِ پرٛوسیس کَرٕنۍ۔ وۄنۍ چھِ اَسہِ کَرُن، أسۍ وَنو یِم چیٖز چھِ مےٚ، مےٚ ہسا نیرِ فصل، نہ نہ، اَتہِ چھِ اَسہِ پَتہٕ پرٛوسیس کَرٕنۍ۔ پرٛوسیس کیٛاہ چھِ اَسہِ کَرٕنۍ؟ گۄڈٕنیتھ چھِ اَسہِ یہِ زٔمیٖن ٹِلِنٛگ کَرٕنۍ، پٕلویِنٛگ چھِ اَسہِ کَرٕنۍ، یَتھ منٛز زٔمیٖن چھُ وایُن۔ اَمہِ پَتہٕ کیٛاہ چھِ اَسہِ کَرٕنۍ کٲم؟ اَمہِ پَتہٕ کَرو أسۍ سویِنٛگ، اَمہِ پَتہٕ وَوو أسۍ یہِ بیول، اَمہِ پَتہٕ وَوو أسۍ یہِ بیول، یہِ یُس تہِ فصل اَسہِ وۄپداوُن آسہِ، تَمیُک یہِ بیول وَوو أسۍ۔ تَمہِ پَتہٕ کیٛاہ کَرو أسۍ کٲم؟ تَمہِ پَتہٕ کَرو أسۍ اِرِگیشَن۔ اگر روٗد، اگر یہِ آسہِ سُہ فصل اوس یُس أسۍ خۄشٕک وَوان، یعنی کہِ میزٕچ کلٹِویشن ٲس یا ویٖٹٕچ کلٹِویشن یا بیٚیہِ کُنِچ کلٹِویشن ٲس، تیٚلہِ تہِ چھِ تَتھ، چوٗنٛکہِ اَسہِ چھِنہٕ سُہ سسٹم ییٚتہِ کینٛہہ، أسۍ ہٮ۪کو تَتھ سۄ اَصٕل پٲٹھۍ اِرِگیشن کٔرِتھ، مگر اَسہِ چھِ ییٚتہِ پیڈی کلٹِویشن، تَتھ چھِ اَسہِ پٮ۪وان ضروٗری کیٛاہ کَرٕنۍ کٲم، تَتھ چھِ اَسہِ اِرِگیشن پٮ۪وان کَرٕنۍ، تَتھ چھِ اَسہِ آب پٮ۪وان لاگُن، چوٗنٛکہِ اَسہِ چھِنہٕ مونسوٗن ٹایپ آف کٕلایمیٹ کینٛہہ، ییٚمہِ کہِ وجہ سۭتۍ اَسہِ اِرِگیشن اَتھ مجبوٗری پٮ۪وان۔ بیٚیہِ چھِ اَسہِ پٮ۪وان کَرٕنۍ کٲم، ویٖڈِنٛگ چھِ اَسہِ پٮ۪وان کَرٕنۍ، یُس اَتھ گاسہٕ پھوٗس کھسان چھِ اَتھ فصلَس منٛز، سُہ چھِ اَسہِ پٮ۪وان کَڑُن۔ پَتہٕ چھِ اَسہِ پٮ۪وان لاسٹَس پٮ۪ٹھ کَرٕنۍ اَتھ کٲم، ہارویسٹِنٛگ۔ گوٚو یِم sowing, ploughing, irrigation, weeding and harvesting, these are called the processes. یِم اِنپُٹ تہِ اوس اَسہِ، پَتہٕ کوٚر اَسہِ پرٛوسیس۔ ییٚلہِ أسۍ لاسٹَس پٮ۪ٹھ وٕچھان چھِ، اَسہِ چھِ نیران آوُٹ پُٹ۔ یِتھ پٲٹھۍ أسۍ وٕچھو، اَسہِ چھِ نیران آوُٹ پُٹ، اَسہِ چھِ نیران فصل لاسٹَس پٮ۪ٹھ۔ یا اگر أسۍ تیٖر ٲسۍ رٔچھمٕتۍ، اَسہِ نیرِ لاسٹَس پٮ۪ٹھ ووٗل، یا نیرِ اَسہِ ماز۔ اگر اَسہِ چاروٲے ٲسۍ رٔچھمٕتۍ، گاے آسہِ رٔچھمٕژ، تیٚلہِ نیرِ اَسہِ ڈیری پرٛوڈَکٹٕس۔ یِتھَے پٲٹھۍ اگر اَسہِ کۄکَر ٲسۍ رٔچھمٕتۍ، تیٚلہِ نیرِ اَسہِ پولٹری پرٛوڈَکٹٕس۔ گوٚو ییٚمہِ ساتہٕ یِم ترٛٮ۪نوَے چیٖز اَکھ أکِس سۭتۍ لٲزمی ملزوٗم، اَکھ أکِس سۭتۍ مِلِتھ، رٔلِتھ میٖلِتھ آسان چھِ، اَتھ سِسٹَمَس چھِ أسۍ وَنان، یہِ ہسا گوٚو فارم سِسٹَم۔ مےٚ چھُ باسان، أزکہِ خٲطرٕ گوٚو یہِ کٲفی۔ اِنشاءاللہ، تۄہہِ آسیو یہِ سمجھ آمُت کہِ ایگریکلچر کیٛاہ گوٚو، ایگریکلچر، دُنیاہٕچ کۭژاہ پاپولیشن، کۭژاہ ورلڈٕچ پاپولیشن چھِ اِنوالو اَتھ منٛز، تہٕ ہِندوستانٕچ کۭژاہ پاپولیشن چھِ اِنوالو، ایگریکلچر کرنہٕ خٲطرٕ کیٛاہ چھِ اَسہِ ضروٗرت، تہٕ فارم سِسٹم کیٛاہ گوٚو۔ شُکریہ۔